ویلکم بچو۔ بچو، کلاس چھُ سِکِستھ، سبجیکٹ چھُ انگلش تہٕ ڈیٹ چھُ 31 جولائی 2021۔ تہٕ بچو، ٹاپک چھُ سون یِہوٚے چیپٹر یُس اَسہِ راتھ سٹارٹ کریاو پرُن، ریوٗزنگ the waste. ٹھیٖک چھا بچو؟ پیج نمبر 72 کریاو اَسہِ کمپلیٖٹ تہٕ وۄنۍ چھُ اَسہِ پرُن پیج نمبر 73۔ گۄڈٕ کٔڑِو تُہۍ پیج نمبر 72، یہِ لاسٹٕچ لٲن پرو أسۍ تہٕ أسۍ کرو پتہٕ کنٹِنیوٗ پرُن۔ ٹھیٖک چھا بچو؟ ؤلِو سا بچو، أسۍ کرو پرُن سٹارٹ۔ تُہۍ کٔڑِو پیج نمبر 72، پنٕنۍ انگلش بُک، کلاس سِکِستھ۔ دپان، usually there are no payments, people throw bottles in huge containers at their own will. In Switzerland and Denmark, the bottle banks recover 50% of the glass that these countries need. In Britain, 12% is recovered, and in India, used bottles are sold, which are then reused. In countries where glass milk bottles are used, an average bottle makes about 30 trips to and from the dairy. کیٛاہ چھِ وَنان بچو؟ بوٹل بینک کیٛاہ چھِ آسان؟ بوٹل بینک چھِ آسان کُنہِ جایہِ چھِ یِوان بوٚڑ کنٹینر کھڑا کرنہٕ، پَتہٕ چھِ وَنان، دَپان کہِ یُس تہِ کانٛہہ بوتل یوٗز کَرِ، سپوز اَسہِ چے کولڈ ڈرٛنک، اَسہِ یُس یہِ وۄنۍ بوتل چھِ، پلاسٹک بوتل چھِ یا شیٖشہٕ بوتل، یہِ چھِ دِنۍ تٔتھۍ منٛز بوٹل بینکَس منٛز دٔرِتھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ اَتھ منٛز یہِ بینک گژھِ، یُس یہِ کنٹینر چھِ یا وَنو أسۍ بوٹل بینک فُل گژھِ، یِم نِن پَتہٕ أتھۍ کیٛاہ ؤٹِتھ نِن فیکٹری پٮ۪ٹھ، تَتہِ کَرَن تِم ریٖسایکل اَتھ، پَتہٕ یِمَے بوٹلہٕ یِن ریوٗز کَرنہٕ۔ ٹھیٖک چھا بچو؟ دَپان چھِ سوئٹزرلینڈ تہٕ ڈینمارکَس منٛز ہسا چھِ بوٹل بینک رِکَوَر کران کوٗتاہ گِلاس؟ 50% of the glass that these countries need. دَپان ییٖژاہ نیٖڈ چھِ، سپوز اگر اَسہِ 100% نیٖڈ چھِ ڈینمارک تہٕ سوئٹزرلینڈ، 50% کَپٲرۍ چھِ گژھان کَوَر؟ 50% چھِ گژھان کَوَر یہِ بوٹل بینک، یِم ریٖسایکلڈ چھِ کران، یِم ریٖسایکل چھِ کران، 50% نیٖڈ چھِ گژھان تَپٲری کیٛاہ پوٗرٕ۔ دَپان in Britain 12% is recovered and in India used bottles are sold which are then reused. دَپان کہِ برٹنَس منٛز ہسا چھِ 12% گژھان یہِ، مطلب، بوٹل بینک پٮ۪ٹھ یِم بوٹل چھِ آسان پلاسٹک مٲنۍ تو یا شیٖشہٕ، یِم چھِ رِکَوَر گژھان، یِم چھِ ریوٗز گژھان۔ یِتھَے کٔنۍ چھِ اِنڈیاہَس منٛز تہِ یِم یوٗزٕڈ بوٹل چھِ آسان، تِم کیٛاہ چھِ گژھان؟ تِم چھِ واپَس فیکٹری پٮ۪ٹھ گژھان، پَتہٕ چھِ تِمَن کیٛاہ یِوان کرنہٕ؟ ریٖسایکل یِوان کرنہٕ۔ دَپان، in countries where glass milk bottles are used, an average bottle makes about 30 trips. دَپان، ییٚتہِ ہسا نیٚبرِمٮ۪ن کنٹرین واریاہَن جایَن، ہِندُستانَس منٛز تہِ کیٛاہ چھِ یِوان کرنہٕ؟ یُس یہِ دۄد چھُ آسان، یہِ کیٛاہ چھِ یِوان؟ یہِ چھِ یِوان شیٖشوٗ بوتلَن منٛز۔ دَپان، یِم بوتلہٕ ہسا چھِ کیٛاہ ریٖسایکل گژھان؟ یِم ہسا چھِ 30 ٹرٛپٕس کران، مطلب چکر کۭتیٛاہ چھِ کران؟ اورٕ یورٕ، اورٕ یورٕ، 30 پھِرِ چھِ یِم گژھان تہٕ یِوان۔ ٹھیٖک چھا بچو؟ دَپان چھِ، in recycling glass, the broken glass known as cullet is remelted in furnaces and then shaped into new bottles or other objects. Thus we can conserve our resources. دَپان، یِم شیٖشوٗ ریٖسایکل کرنہٕ چھِ یِوان، شیٖشہٕ، یِم شیٖشوٗ گِلاس چھِ آسان، بوتلہٕ چھِ آسان، دَپان، یُس یہِ برٛوکٕن گِلاس چھُ آسان، یُس پھُٹمُت چھُ آسان شیٖشہٕ، اَتھ چھِ یِوان وَننہٕ اِنگلِش پٲٹھۍ کَلٮ۪ٹ۔ دَپان، یہِ ہسا چھِ کیٛاہ یِوان کرنہٕ؟ یہِ چھِ دُبارٕ ہیٖٹ یِوان کرنہٕ، یہِ چھِ میلٹ کران، یہِ چھِ پِگلاوان، پَتہٕ چھِ الگ الگ چیٖز اَتھ نَیہِ سَرٕ یِوان بَناونہٕ۔ دَپان، اَمہِ سۭتۍ ہسا چھِ سٲنۍ رِسورسٕز یِم چھِ، ییٚتہِ اَسہِ میلان چھِ شیٖشہٕ، تِم رِسورسٕز چھِ، یِمو سۭتۍ یہِ شیٖشہٕ بَنے، تِم رِسورسٕز کیٛاہ چھِ گژھان؟ تِم چھِ کَنزٔرٕو ہٮ۪کان اَسہِ کٔرِتھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ اَسہِ ریٖسایکل کوٚر۔ دَپان، half the world's waste consists of paper. If we use recycled paper, we can save our forests, a rich and vital resource crucial for environmental balance. Many countries have stopped importing newspaper pulp for their paper mills. Instead, they import waste paper and repulp it and then reuse it, not only for newspapers but also for books, et cetera. Japan now makes half of its paper by recycling. کیٛاہ چھِ وَنان بچو؟ دَپان، پوٗرٕ دُنیاہُک، یُس پوٗرٕ دُنیا چھُ، اَتھُک کیٛاہ؟ Half of the world's waste consists of paper. دَپان، اوٚڑ حِصہٕ کیٛاہ چھُ آسان؟ گنٛدگی کیٛاہ چھِ آسان؟ کاغذ، یِم کاغذ تِلَم۔ دَپان، اگر ہسا کاغذ یُس یہِ ریٖسایکل چھِ یِوان کرنہٕ، اَمہِ سۭتۍ کیٛاہ ہیٚکہِ؟ یِم سٲنۍ درختہٕ یِم چھِ، یِم سٲنۍ جنگل چھِ، یِم بچہٕ ہن۔ کیٛازِکہِ یِم جنگل چھِ سٲنۍ وایٹل رِسورس، یُس اٮ۪نرانمٮ۪نٛٹ بیلنس چھِ کران، یُس سون ایٹماسفِیَر صاف چھِ تھاوان، یُس اَسہِ شاہ کھالنَس تہٕ والنَس منٛز مدد چھِ کران۔ کیٛازِ؟ اگر اَسہِ اٮ۪نرانمٮ۪نٛٹ صاف آسہِ نہٕ کینٛہہ، اَسہِ میلہِ نہٕ آکسیٖجن کینٛہہ، تہٕ اگر اَسہِ آکسیٖجن میلہِ نہٕ کینٛہہ، اَسہِ گژھِ دم، أسۍ مَرو۔ دَپان، نیٚبرِم یِم کنٹری چھِ، تِم کیٛاہ چھِ کران؟ دَپان، تِم چھِ نِوٕز پیپر کران، نِوٕز پیپر چھِنہ آسان، یِم چھِ ییٚمہِ ساتہٕ أسۍ پَران چھِ، پَتہٕ ژھٕنان ترٛٲیِتھ۔ دَپان، یِمَے چھِ کلیکٹ کران، پَتہٕ چھِ یِمَن بیٚیہِ دُبارٕ بَناوان پَلپ، پَتہٕ چھِ کیٛاہ گژھان؟ یِمَے گژھان، یِم نِوٕز پیپر گژھان پیپر مِلس پٮ۪ٹھ، تَتہِ بَناوان بیٚیہِ، یِمَن چھِ ریوٗز کران، تٔتھۍ پیپرَس کران بیٚیہِ یوٗز۔ دَپان، نیٚبرِم کنٹریز کیٛاہ سا چھِ کران؟ تِم چھِ کیٛاہ کران؟ تِم چھِنہٕ کاغذ منٛگناوان کینٛہہ۔ تِم کیٛاہ چھِ منٛگناوان؟ تِم چھِ یِہوٚے یوٗزٕڈ پیپر منٛگناوان، پَلپ منٛگناوان، تَتھ ریٖپَلپ کران۔ یُس یہِ کاغذ چھُ آسان، اَتھ چھِ ریٖسایکل کران، کاغذَس چھِ کنوٲرٹ کران پَلپَس منٛز دُبارٕ، پَتہٕ چھِ کیٛاہ کران یوٗز؟ پَتہٕ چھِ تٔتھۍ یِوان بیٚیہِ چھاپنہٕ۔ تَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ سٲنۍ فارٮسٹٕز یُس چھِ، تِم چھِ بَچان، تِم چھِ کنزرو ہٮ۪کان گٔژھِتھ۔ کیٛازِکہِ تۄہہِ چھُو پَتہٕے بَچو، کاغذ کَتہِ چھِ میلان اَسہِ؟ کاغذ چھِ یِوان تھرٛوٗ وُڈ۔ وُڈ کَتہِ چھِ نیران؟ تھرٛوٗ فارٮسٹ، ٹرٛیٖز، پٕلانٛٹٕس، یِم چھِ سٲری اَسہِ کیٛاہ دِوان؟ کاغذ چھِ أتی نیران۔ اگر اَسہِ کاغذ ریٖیوٗز کَرو، ریٖسایکل کَرو، تَمہِ سۭتۍ کیٛاہ فٲیدٕ میلہِ اَسہِ؟ سٲنۍ یِم جنٛگل چھِ، پٕلانٛٹٕس چھِ، ٹرٛیٖز چھِ، یِم کیٛاہ، یِم بَچَن۔ ٹھیٖک چھا بَچو؟ دَپان، plastic scraps can be recycled and shaped into different objects. Though its recycling is not simple, it is not impossible either. We can recycle plastic waste and make durable fencing and thus save timber. However, plastic products, particularly plastic bags, are not good for health. People throughout the world still use plastic bags, which are dangerous for one's health. There is a campaign going on in the world today against the use of plastic bags. Experts recommend the use of jute or cloth bags to avoid dangers that plastic bags pose to human beings. A bigger danger is the careless dumping of plastic, especially polythene bags. Plastics do not biodegrade in nature. If you bury a plastic bag in the ground, it can still be dug out intact after 500 years. Worse still, certain poisonous chemicals leak from plastic and get into water, making it unfit for use. Carelessly thrown plastic blow around on the surroundings, get into soil, choke drains and waterways, and sometimes kill animals that eat them by mistake. They can also be collected and illegally sold back into the market, causing serious health risks. کیٛاہ چھِ وَنان بَچو؟ دَپان چھِ کہِ یُس یہِ پلاسٹک چھِ آسان، چھُنہ آسان پلاسٹک، دَپان پلاسٹک ہسا چھُ ضروٗری اَسہِ ریٖسایکل کَرُن۔ یِم پلاسٹک کھنٛجہِ چھِ آسان، تِمن پَزِ اَسہِ ریٖسایکل کَرُن۔ بیٚیہِ کیٛاہ، تِمنٕے گژھن دُبارٕ ڈِفرنٛٹ ڈِفرنٛٹ اوبجیکٹس یِن بَناونہٕ۔ دَپان یِتھ کٔنۍ اَسہِ ویسٹ پرٛوڈَکٹ چھِ نیران، یُس پلاسٹکُک ویسٹ پرٛوڈَکٹ چھِ یِوان، دَپان یُس ہسا اَسہِ ترٛٲیِتھ چھِ ژھٕنان، یہِ کیٛاہ چھِ کَران؟ یہِ چھِ سون اٮ۪نرانمٮ۪نٛٹ موٚکُر کَران۔ دَپان ییٚمہِ ساتہٕ ہسا اَسہِ سپوز پلاسٹک بیگ، ییٚمہِ ساتہٕ اَسہِ دُکاندارَس نِش چھِ گژھان، آز کیٛاہ چھُ گورمٮ۪نٛٹ وَنان؟ دَپان چھِ کہِ پلاسٹک بیگ مہ سا کٔرِو یوٗز کینٛہہ، تۄہہِ کٔرِو سا جوٗٹُک بیگ یوٗز، یا کٔرِو کَتھُک بیگ یوٗز، یا کٔرِو کپروٗ بیگ یوٗز۔ پلاسٹک بیگ مہ سا کٔرِو یوٗز کینٛہہ۔ دَپان چھِ ییٚمہِ ساتہٕ یہِ پلاسٹک بیگ أسۍ یوٗز کَرو، پَتہٕ چھِ ژھٕنان ترٛٲیِتھ، یہِ چھِ زٔمیٖنَس منٛز گژھان۔ دَپان اگر ہسا 500 وٕہٕرۍ پَتہٕ تہِ اگر اَسہِ دۄب کھنو، تَتہِ نیرِ سُہ پلاسٹک لِفافہٕ تِتھَے کٔنۍ نٮ۪بر، یِتھ کٔنۍ اَسہِ اَتھ منٛز ترٛوومُت اوس۔ 500 ؤری پَتہٕ تہِ نیرِ سُہ تِتھَے کٔنۍ نٮ۪بر۔ لیکِن ییٚمہِ ساتہٕ اَسہِ نٮ۪بر کَڑُن، تہٕ توٚتام کیٛاہ آسہِ تٔمۍ کوٚرمُت؟ تٔمۍ آسَن ڈِفرنٛٹ کیٚمِکَلز رِلیٖز کٔرمٕتۍ، تٔمۍ آسہِ سون ایٹماسفِیَر موٚکُر کوٚرمُت، تَمہِ سۭتۍ کیٛاہ پویزنَس گیسِز آسَن تٔمۍ لیٖک کٔرمٕتۍ سٲنۍ سویِلہِ منٛز تہِ، زٔمیٖنَس منٛز تہِ، بیٚیہِ سٲنِس ایٹماسفِیَرَس منٛز تہِ۔ تَوَے چھِ وَنان، گورمٮ۪نٛٹ چھِ وَنان کہِ پلاسٹک بیگ ہسا اَسہِ پَزِ نہٕ یوٗز کَرُن کینٛہہ۔ وۄنۍ یِم پلاسٹک چیٖز چھِ یِوان، تِمَن ہسا پَزِ اَسہِ کیٛاہ کَرُن؟ تِمَن ہسا پَزِ اَسہِ ریٖیوٗز کَرُن، یا ہسا پَزِ اَسہِ فیکٹری پٮ۪ٹھ دیُن، یا ہسا پَزِ اَسہِ یِتھ کٔنۍ آز گورمٮ۪نٛٹ چھِ چلاوان، آز چھِ آسان تِم مِشیٖن تہِ، تَتھ منٛز چھِ پلاسٹک بوتلہٕ یِوان ترٛاونہٕ، تِم چھِ تَتھ پیٖس پیٖس کَران۔ پَتہٕ کیٛاہ چھِ تَتھ پلاسٹک؟ سُہ چھُ گژھان بیٚیہِ فیکٹری پٮ۪ٹھ، تَتہِ چھِ یِوان پَتہٕ نَیہِ سَرٕ سُہ پِگلاونہٕ، بیٚیہِ چھِس یِوان نٔے بوتلہٕ بَناونہٕ۔ سَمٕجھ چھا یِوان بَچو؟ دَپان یِہوٚے پلاسٹک، یِم پلاسٹک لِفافہٕ مٔکریار اَسہِ ترٛاوان چھِ، کۭتیٛاہ لِفافہٕ، کوٗتاہ گنٛدگی چھِ آسان پلاسٹکُک۔ دَپان یِہوٚے ییٚمہِ ساتہٕ اَسہِ نالٮ۪ن منٛز چھِ گژھان، سانہِ نالہِ ڈرٛینٕز چھِ گژھان بلاک، پَتہٕ چھِ آب اَژان گَرو منٛز۔ یِہوٚے مٔکریار، یِہوٚے پلاسٹک چھِ واتان، رَلان کَتھ منٛز؟ گاسَس منٛز آسان۔ پَتہٕ چھِ یِم جاناوار، سٲنۍ گاو چھِ یا موٗش چھِ، یِم چھِ ییٚمہِ ساتہٕ گاسہٕ کھٮ۪وان، یِمَن چھِ غلطی سان یہِ پلاسٹک تہِ گژھان اَندَر۔ اَمہِ سۭتۍ چھِ یِمَن کیٛاہ گژھان؟ یِمَن چھِ موت یِوان، یِم چھِ مَران۔ دَپان اَمہِ پلاسٹک سۭتۍ کوٗتاہ چھِ اَسہِ نۄقصانات واتان؟ اَسہِ تہِ چھِ واتان، بیٚیہِ یِم پلانٹٕس چھِ، اینِمٕلٕز چھِ، ڈِفرنٛٹ ڈِفرنٛٹ اینِمٕلٕز چھِ، یِم یَتھ زٔمیٖنَس پٮ۪ٹھ چھِ، تِمَن تہِ چھِ اَمہِ سۭتۍ نۄقصان واتان۔ اس لیے بیٹر چھِ یِہوٚے کہِ اَسہِ کیٛاہ کَرو؟ اَتھ پلاسٹکَس کَرو ریٖیوٗز، اَتھ کَرو ریٖسایکل۔ ٹھیٖک چھا بَچو؟ تہٕ بَچو، آز تھاوو أسۍ یُتُے۔ تہٕ اِنشاء اللہ پَگاہ یُس کلاس آسہِ، تَتھ منٛز پَرو اَمہِ برٛونٛہہ۔ باقٕے بَچو، تۄہہِ بِہِو گَرَس منٛز۔ Stay home, stay safe بَچو۔ Thank you بَچو، شُکریہ۔